Assalamu alaikum wa rahmatullahi wa barakatuh. Teach yourself maths must to be a great welcome karan. Dosto, aaj aasi reasoning hun soirum lecture parun. Yum aasi patim tre lecture kari. Tas mas us gornuk lecture. Introduction hawal. The dohim lecture, the trim lecture us. To jau aasi. Tas mas kariyao aasi gornuk topic. Touch reasoning hun. So topic us inequalities. یم انیکوالٹیز متعلق ویا مے امچ انفارمیشن کیا گئی انیکوالٹیز گۄڈنکس لیکچرس مز تو دویمس لیکچرس مز کر اس کم دوستو کہ انیکوالٹیز مز متعلق ون مے کتھ کن کوسچن اس یوان تو کتھ کن کوسچن سالو جواب یوان لیکھن تو تریمس لیکچرس مز ویا مے دوستو کہ بس ہاو تو یو نیکسٹ لیکچرن مز سہاو تھی نیکسٹ لیکچرس مز سہاو تھی ٹرکس یا ٹیکنیکس یم کس ذریعے تھی آرام سان ود ہیلپ آف ود ود نو ٹائم ہوں تھی آرام سان اخ یہ کوسچن آنسر کڑھ اس کھانا ایم سی کیو آس ملٹیپل چوائس کوسچن آس تو آز کرو تمے ٹرکس تمے ٹیکنیکن ہند کرو آز یت مز ذکر ٹیکنیکس ون تو نتہ ون تو تھی ٹرکس ٹھیک یم دوست حضرات یہ ویڈیو گۄڈنیک ویڈیو وچان تو تمن چھس بہ رکمینڈ کران تمن چھس بہ اکھ صلاح دوان کہ تم کرین مین پتم تر ویڈیو کرین تم کنسلٹ تاکہ یہ چیز سمجھنس مز گژھہ تم آسانی ادروائز یہ چیز یی نہ من سمجھ کی ٹھیک نمبر اکھ نمبر زٕ دوستو اوس مےٚ کینٛہہ دوست وَنان یہِ آر کے کیٛاہ چھُ آر کے دوستو یہِ آر کے چھُنہٕ کِہیٖنۍ یہِ چھُ مےٚ اکھ کوڈ دیُتمُت لیکچرس یہِ چھُ آر کے یہِ چھِ ریٖزنِنٛگ کشمیٖری آر گوٚو ریٖزنِنٛگ کے گوٚو کشمیٖری آر گوٚو ریٖزنِنٛگ کے گوٚو کشمیٖری بہٕ یُس لینٛگویج کران چھُس یتھ ٹاپِکس منٛز استعمال یِمن لیکچرن منٛز یُس بہٕ لینٛگویج استعمال کران چھُس سُہ چھُس بہٕ مدر ٹنٛگ کران استعمال یتھ أسۍ وَنان چھِ کٲشُر ٹھیٖک چھا کشمیٖری تہٕ یہِ آر کے کیٛازِ چھُس بہٕ اتھ تھاوان اتھ چھُ اکھ مقصد اکھ یِنہٕ والٮ۪ن وقتن منٛز وٕچھو تُہۍ یِم لیکچر ریٖزنِنٛگ پٮ۪ٹھ یِن اتھ یِن کشمیٖری علاوٕ یِن اتھ بیاکھ اکھ لینٛگویج یی اردوٗوَس منٛز تہِ یی اتھ لیکچر ڈیلِور کرنہٕ سُہ تہِ آسہٕ بہٕ کران اردوٗوَس منٛز تتھ آسہِ تہِ پھیرِ ناو دوستو آر یوٗ یہِ زن چھِ 04 تتھ آسہِ لیکھِتھ آر یوٗ 04 تہٕ بیاکھ آسہِ آر ای اِنگلِشس منٛز تہِ کرٕ بہٕ یِم ڈیلِور یِم لیکچٲرٕس کرٕ بہٕ اِنگلِشس منٛز تہِ ڈیلِور تہٕ تہِ چھِ پھیرِ اسہِ ناو آر ای 04 تہٕ یہِ چھُنہٕ کانٛہہ چیٖز کنفیوٗزِنٛگ گژھن واجیٚنۍ چیٖز کینٛہہ تہٕ آر کے چھُ ریٖزنِنٛگ ریٖزنِنٛگ کشمیٖری ژوٗرِم لیکچر ٹھیٖک چھُ آ یہِ اوس اَمہِ حوالہٕ کیٚنٛہہ تھوڑا اِنفارمیشن دوستو کیٛاہ حظ اوس وونمُت آر کے کیٛاہ حظ گوٚو چلو ٹھیٖک چھُ بہرحال تۄہہِ چھُنہٕ اتھ سۭتۍ کِہینۍ یہِ چھُنہٕ تیوٗت مسلہٕ کہِ ییٚمہِ سۭتۍ کانٛہہ چیٖز کانٛہہ اِنفارمیشن میلہِ تۄہہِ نہ یہِ چھُ مےٚ پنُن اکھ یہِ کوڈ اکھ یُس مےٚ یتھ پنٕنِس پنٕنہِ یتھ کامہِ چھُ رِلیٹِڈ تھوومُت تہٕ یوٚتانۍ ٹیکنیٖکن ہٕنٛز ذِکِر کرو أسۍ دوستو یوٚتانۍ ٹیکنیٖکن ہُنٛد تعلُق چھُ ٹیکنیٖک کہِ حوالہٕ وَنہٕ بہٕ تۄہہِ 5 مِنَٹ چھا یِم 6 مِنَٹ چھا یِم تُہۍ تھٲیِو غور سان فُل کَنسَنٹریشَن تھٲیِو تُہۍ مےٚ کُن یِمَن ٹیکنیٖکَن مُتعلِق دوستو تۄہہِ چھُو پَتہ یہِ چھِ گرٛیٹَر دین یہِ گوٚو گرٛیٹَر آر ایٖکوَل ٹُو یہِ گوٚو ایٖکوَل ٹُو یَتھ گوٚو سیٖریَل نمبر 1 دیُن یَتھ گوٚو سیٖریَل نمبر 2 دیُن یَتھ گوٚو سیٖریَل نمبر 3 دیُن ٹھیٖک چھِ یَتھ ترٛاوو أسۍ منٛزٕ لاینا اَکھ اَتھ لاینہِ بۄن کَنۍ لیکھو أسۍ لیس دین لیس آر ایٖکوَل ٹُو تہٕ ایٖکوَل ٹُو یِتھَے کَنۍ گوٚو یَتھ تہِ سیٖریَل نمبر 1 یَتھ گوٚو سیٖریَل نمبر 2 یَتھ گوٚو سیٖریَل نمبر 3 یاد تھٲیزیو موسٹ اِمپاٹَنٛٹ لیکچَر ریٖزنِنٛگ ہُنٛد ٹاپِک اِن اِکویلٹی ہِنٛدۍ حوالہٕ موسٹ اِمپاٹَنٛٹ لیکچَر ٹرٛکٕس آیہِ تۄہہِ سَمٕجھ
سورُے اِنیکویلٹی ہُنٛد ٹاپِک یہِ تۄہہِ سَمٕجھ. سارے اِنیکویلٹی ہِنٛدۍ یِم تہِ کوسچن آسن وُہن وُہَن سیکنڈن یا 30 سیکنڈن اندر اندر کٔرِو تُہۍ یہِ کوسچن. لِہذا کَنسنٹریشن, بی کِیرفُل. وٕچھتو اگر بہٕ سیٖریل نمبر 1 تہٕ 2 نِمہٕ, یاد تھٲیزیو بہٕ نِمہٕ سیٖریل نمبر 1 بیٚیہِ نِمہٕ بہٕ سیٖریل نمبر 2. تُہۍ ؤنِو مےٚ سیٖریل نمبر 1 تہٕ 2 ہَس کُس چھُ برٛونٛہِم سیٖریل؟ اگر أسۍ سیٖریل نمبر 1 تہٕ 2 نِمو, برٛونٛہِم کُس یی کَنسِڈَر کَرنہٕ؟ برٛونٛہِم یی 1 کَنسِڈَر کَرنہٕ. سیٖریل نمبر 1 تَل کُس چھُ أکیٛاہ یہِ, سیٖریل نمبر 2 تَل کُس چھُ أکیٛاہ یہِ. گوٚو اگر یہِ تھٲیزیو یاد, بہٕ چھُس دِوان, یاد تھٲیزیو بہٕ چھُس سیٖریل نمبر دِوان گۄڈنیُک گرٛیٹَر دینَس, سیٖریل نمبر 2 چھُس دِوان بہٕ گرٛیٹَر آر اِکوَلَس, سیٖریل نمبر 3 چھُس دِوان بہٕ اِکوَلَس. یِتھَے کٔنۍ سیٖریل نمبر 1 چھُس بہٕ دِوان لٮ۪س دینَس, سیٖریل نمبر 2 چھُس بہٕ دِوان لٮ۪س آر اِکوَلَس, سیٖریل نمبر 3 چھُس بہٕ دِوان اِکوَلَس. تُہۍ ہیٚکِو یِم چینٛج کٔرِتھ کہِ یہِ یِتھ کٔنۍ مےٚ ووٚن یِتھَے کٔنۍ چھِ تھاوُن. اگر بہٕ سیٖریل نمبر 1 تہٕ سیٖریل نمبر 2 نِمَن, سیٖریل نمبر 1 تَل چھِ گرٛیٹَر دین, بہٕ چھُس پیٚٹھمِچ کَتھ کَران فِلحال, فِلحال چھُس بہٕ پیٚٹھمِس کَتھ کَران. سیٖریل نمبر 1 گرٛیٹَر دین, سیٖریل نمبر 2 گرٛیٹَر آر اِکوَل ٹُو, ٹھیٖک چھُ. اگر بہٕ یِم زٕ نِمَکھ, تُہۍ ؤنۍتو مےٚ دوستو یِمو دۄیو منٛز کُس ہیوٗ سیٖریل چھُ گۄڈنیُک سیٖریل؟ گۄڈنیُک سیٖریل چھُ أکیٛاہ یہِ, یعنی گۄڈنیُک نمبر یی وَنَس, اَتھ تَل کُس چھُ؟ اَتھ تَل چھِ گرٛیٹَر دین. گوٚو اگر اَسہِ یِمو دۄیو منٛز اَکھ, اگر اَسہِ یِمَن زٕ آسَن, یِمَن زٕ آسَن, اگر اَسہِ چُنُن آسہِ یِمو منٛز کُس چھُ زیُٹھ یَتھ گۄڈنیُک سیٖریل چھُ, سُہ گوٚو أکیٛاہ یہِ. سَمجاوٕ؟ پٔکۍتو بیٛاکھ. اگر بہٕ بیٛاکھ بۄنہٕ کَنہِ نِمہٕ, اچھا یہِ کَرو أسۍ اَمہِ پَتہٕ ڈِسکَس, گۄڈٕ کَرو أسۍ پیٚٹھمہِ ترٛےٚ ڈِسکَس. اگر اَسہِ سیٖریَل آسہِ 1 تہٕ 3, 1 تہٕ 3, 1 تہٕ 3, مےٚ ؤنۍتو تُہۍ یِمو منٛز کُس چھُ زیُٹھ؟ یِمو منٛز تہِ چھُ زیُٹھ وَنٕنۍ. 1 تہٕ 3 اگر سیٖریَل حوالہٕ وٕچھو تہٕ برٛونٛہِم کُس سیٖریَل چھُ گۄڈنیُکُے, اَمیُک مطلب گوٚو زیُٹھ چھُ یِہوٚے. تہٕ 1 تہٕ 3 تَل کُس چھُ اِنِکویلٹی چھِ یِوان اَسہِ, 1 تَل چھِ یِوان گرٛیٹَر دین, 3 تَل چھِ یِوان اِکوَل ٹُو. سَمجھ چھا یِوان؟ گُڈ. اَمیُک مطلب گوٚو گرٛیٹَر دین تہٕ اِکوَلٹی ہِنٛز اِنِکویلٹی یِم آسَن اَسہِ, یِمو دۄیو منٛز چھُ بوٚڑ ہیوٗ گۄڈنیُک سیٖریَل نمبر چھِ أکیٛاہ یَتھ, ٹھیٖک چھِ. پَکان گٔژھِو. اگر وۄنۍ اَسہِ آسہِ بیٛاکھ چیٖز چھُ, وۄنۍ آسہِ اَسہِ 1, 2 تہٕ 3 آسہِ, 1, 2, 3 آسہِ, گوٚو گرٛیٹَر دین, گرٛیٹَر آر اِکوَل ٹُو, اِکوَل ٹُو, یِمو منٛز کُس چھُ زیُٹھ سیٖریَل یَتھ گۄڈنیُک, سُہ چھُ یِوان أکیٛاہ یہِ, ٹھیٖک چھُ یِوان. گوٚو اَتھ تَل کُس چھُ گرٛیٹَر دین؟ سَمجھ آوا؟ یہِ کوٚروا تۄہہِ اَنڈَرسٹینٛڈ؟ گُڈ. پٔکۍتو بوٚم. اگر بہٕ سیٖریَل نمبر 1 تہٕ 2 نِمہٕ, اَتھ منٛز تہِ چھُ زیُٹھ ہیوٗ کُس وَن؟ گۄڈنٮ۪تھ چھِ یِوان سیٖریَل 1 نمبر, ٹھیٖک چھا. اَتھ تَل کُس چھُ لٮ۪س دین, یَتھ تَل کُس چھُ لٮ۪س آر اِکوَل ٹُو. اگر تۄہہِ یِمو دۄیو منٛز زیُٹھ آسہِ وٕچھُن, یِمو دۄیو منٛز زیُٹھ آسہِ وٕچھُن, سُہ گوٚو أکیٛاہ یہِ. سَمجھاوا؟ یہِ چھِ ٹرٛک, یہِ سَمجھو تُہۍ. اگر تۄہہِ آسہِ 2 تہٕ 3 چھِ سیٖریَل, 2 چھِ سیٖریَل, 3 چھِ سیٖریَل, 2 تہٕ 3 سیٖریَلَس منٛز کُس ہیوٗ چھُ زیُٹھ؟ زیُٹھ چھُ 2, چھا 2. اَمیُک مطلب گوٚو 2 تَل چھِ لٮ۪س آر اِکوَل ٹُو, یَتھ چھِ اِکوَل ٹُو. تُہۍ کٔرِو یہِ اَنڈَرسٹینٛڈ, یِہوٚے چھُ ہُتھ منٛز ٹرٛک. تہٕ اگر تۄہہِ یِم لٮ۪س آر اِکوَل ٹُو آسہِ, بیٚیہِ آسہِ اِکوَل ٹُو, تہٕ یِمو منٛز چھُ زیُٹھ کُس چھُ یہِ؟ یِتھَے کٔنۍ اگر آسہِ 1, 2 تہٕ 3 یَتھ منٛز, 1, 2 تہٕ 3 یَتھ منٛز, سَمجھاوان, یِمو منٛز کُس چھُ زیُٹھ؟ یِمو منٛز چھُ زیُٹھ. گوٚو سیٖریَل نمبر زیُٹھ مطلب آسُن گوٚو گۄڈنٮ۪تھ کُس چھُ یِوان, ٹھیٖک چھا. گۄڈنٮ۪تھ چھُ یِوان أکیٛاہ یہِ, سَمجھاوا. تہٕ اَمیُک مطلب گوٚو یَتھ منٛز چھِ لٮ۪س آر اِکوَل ٹُو, سوری, لٮ۪س دین, لٮ۪س آر اِکوَل ٹُو تہٕ اِکوَل ٹُو, یَتھ یی کُس ہیوٗ لٮ۪س دین. سَمجھ آوا؟ یہِ چھا, یِم چیٖز تھٲیوا تُہۍ یاد؟ ویری گُڈ. پٔکۍتو برونٛہہ کُن. اگر تۄہہِ یِم چیٖز اوس سَمٕجھ, تیٚلہِ تَگہِ تۄہہِ کوسچن, ٹھیٖک چھا. مےٚ ووٚن تۄہہِ یِم چیٖز تھٲیِو تُہۍ یاد: گرٛیٹَر دین, گرٛیٹَر آر اِکوَل ٹُو, اِکوَل ٹُو, لٮ۪س دین, لٮ۪س آر اِکوَل ٹُو, اِکوَل ٹُو. یِمو دۄیو منٛز چھُ زیُٹھ یہِ, یِمو دۄیو منٛز چھُ زیُٹھ یہِ, تہٕ یِمو دۄیو منٛز چھُ زیُٹھ یہِ, یِمو دۄیو منٛز چھُ زیُٹھ یہِ, یِمو دۄیو منٛز چھُ زیُٹھ یہِ, تہٕ یِمو دۄیو منٛز چھُ زیُٹھ یہِ. سَمجھ آوا؟ ویری گُڈ. پٔتھۍ
اَسہِ اوس کوسچن وٕچھ تو وٕنکیٚن کیاہ کرو أسۍ ایپلاے کَتھ منٛز اینی کالٹیٖز منٛز. اَسہِ اوس کوسچن گۄڈنیُک یُس مےٚ راتھ آیا تۄہہِ، اے اِز گریٹر دین بی اِز اِکول ٹُو سی اِز اِکول ٹُو ڈی اِز گریٹر دین ای. پَتہٕ اوس اَتھ کَنکلوٗجن فٔسٹ اوس ڈی اِز گریٹر دین اے، تہٕ بیاکھ کَنکلوٗجن اوس اے اِز گریٹر دین ای. مےٚ وَنیو تۄہہِ دوستو یہِ ہسا چھُ ٹروٗ تہٕ یہِ ہسا چھُ فالٕس، یہِ کَریو اَسہِ تِژھ پھِرِ ڈِسکَس، خبر تۄہہِ آسہِ یاد ترٛیٚمِس لیکچَرَس منٛز کوٚر اَسہِ ڈِسکَس، یہِ اوس فالٕس یہِ اوس ٹروٗ، ٹھیٖک چھا. اَمہِ پَتہٕ ووٚن مےٚ بیٛاکھ چیٖز، اَمہِ پَتہٕ ہاو بہٕ ٹرٛک، تہٕ یُس اَسہِ گۄڈنیُک اوپشَن چھُ دوستو، گۄڈنیُک اوپشَن اوس اَسہِ آنلی کَنکلوٗجَن فٔسٹ فالوز، بی اوس اَسہِ only conclusion second follows, C was as neither conclusion first nor second follows, D اوس either conclusion first or second follows. The last part کیٛاہ سا اوس اَسہِ، both conclusions follows. یہِ اوس اَسہِ کوسچن ییٚمیُک مےٚ ذِکِر کوٚر تۄہہِ ترٛیٚمِس ویٖڈیوَس منٛز، تہٕ یہِ اوس اَمیُک کَنکلوٗجَن، تۄہہِ ٲس یِمَن کَنکلوٗجَن پٮ۪ٹھ کٲم کَرٕنۍ، پَتہٕ چھِ اَسہِ وَنُن یِمو منٛز کُس چیٖز تہٕ اوٚبجیکٹِوٕز کُس یی پَتہٕ، کوٚرٮ۪کٹ اوپشَن کُس چھِ. تھٲیسو تُہۍ یہِ نظر، اَسہِ چھُ گۄڈنیُک ڈی اِز گرٛیٹَر دین ای. وٕچھو کیٛاہ چھِ کَرٕنۍ کٲم، ڈی پٮ۪ٹھ اے یَس تام چھِ کَنٮ۪کشَن بَناوُن. ڈی پٮ۪ٹھ اے یَس تانۍ چھِ وٕچھِنۍ جَنٛکشَن، کۭتیاہ جَنٛکشَن یِن، یہِ چھا ڈی، اے کَتہِ چھِ، اے چھِ أکِس یَتھ چھِ بَناوُن أکِس یَتھ تانۍ کَنٮ۪کشَن، سَمجھ آوا. یہِ کَنٮ۪کشَن گوٚو کیٛاہ، تۄہہِ چھُ گژھُن ڈی پٮ۪ٹھ اے یَس تانۍ، چھِ تۄہہِ وٕچھِنۍ اَتھ منٛز کۭتیاہ اِن اِکویلٹیٖز یِوان چھِ، ٹھیٖک چھا. تہٕ کَنٮ۪کشَن بَناونَس چھِ زٕ طٔریٖقہٕ، وٕچھِو کَنٮ۪کشَن آسَن تۄہہِ دۄیہِ قٕسمٕکۍ، اَکھ کَنٮ۪کشَن گوٚو نارمَل کَنٮ۪کشَن یورَے گژھُن، اگر تۄہہِ اے پٮ۪ٹھ ڈی یَس تانۍ آسہِ گژھُن یہِ گوٚو نارمَل، ٹھیٖک چھا. اگر تۄہہِ رِوٲرسَس منٛز آسہِ یُن، بہٕ آوُس ڈی پٮ۪ٹھ اے یَس تانۍ، یہِ آوُس بہٕ رِوٲرسَس منٛز، دوستو یاد تھٲیزیو، ییٚلہِ تۄہہِ یورٕ ٲسِو نہ گژھان نارمَل حالتَن منٛز کِتھ کٔنۍ اے اِز گرٛیٹَر دین بی اِز اِکول ٹُو سی اِز اِکول ٹُو ڈی، تیٚلہِ چھِ یِمَے روزان، گریٹر چھِ گریٹرٕے روزان، اِکوَل ٹُو چھِ اِکوَلٹَے روزان، اِکوَل ٹُو گوٚو اِکوَلٹَے روزان، اگر اَتھ لیس آر اِکوَل ٹُو سُہ روزِ ای. مگر خاص خیال تھٲیزیو، اگر تۄہہِ رِوٲرسَس منٛز کَنٮ۪کشَن آسہِ، جَنٛکشَن آسَن وٕچھِنۍ رِوٲرسَس منٛز، چھُ اِن اِکویلٹی چینٛج گژھان. یُس اَسہِ اِن اِکویلٹی، اگر کُنہِ جایہِ اَسہِ گریٹَر دین آسہِ سُہ بَنہِ لیس دین، اگر اَسہِ لیس دین آسہِ سُہ بَنہِ گریٹَر دین، اگر اَسہِ گریٹَر آر اِکوَل ٹُو آسہِ سُہ بَنہِ لیس آر اِکوَل ٹُو، اگر اَسہِ لیس آر اِکوَل ٹُو آسہِ سُہ بَنہِ گریٹَر آر اِکوَل ٹُو. اَکٕے چینٛج روزِ، اَکُے ساین روزِ چینٛج گژھنَے، اَکٕے اِن اِکویلٹی روزِ ہِشی، سُہ گوٚو اِکوَل ٹُو، ٹھیٖک چھا. یہِ کَرو نہٕ أسۍ کِہیٖنۍ گۄڈنیُک، ترٛٲیِو یَلہٕ تہٕ گۄڈنیُک تُہۍ نظر، گۄڈنیُک کَرو نہٕ أسۍ کِہیٖنۍ، بہٕ سَمجاو تۄہہِ أکیٛاہ یہِ دوٚیِم، ٹھیٖک چھا. تھٲیِو سُہ تُہۍ نظر، تُہۍ کٔرِو کٲم، اے اِز گریٹَر دین ای، اَسہِ چھُ وٕچھُن اے اِز گریٹَر دین ای، اے چھا بوٚڑ ای یَس نِش کِنہٕ کِہیٖنۍ، یہِ چھا پوٚز. تُہۍ کٔرِو کٲم، تُہۍ بَنٲیِو اے پٮ۪ٹھ ای یَس تانۍ کَنٮ۪کشَن، بَناوو أسۍ کَنٮ۪کشَن، سُہ گوٚو أکِس یِتھ کٔنۍ اے پٮ۪ٹھ ای یَس تانۍ، تھٲیِو تُہۍ نظر، تِم گژھن ییٚکیٛاہ یوکُن برٛیکٹَس منٛز لیکھٕنۍ، تھٲیِو نظر، اے پٮ۪ٹھ ای یَس تانۍ کۭتیاہ اِن اِکویلٹیٖز اِن، سُے گوٚو کَنٮ۪کشَن بَناوُن.
اے پٮ۪ٹھ ایٖس تانۍ چھِ یِوان. وٕچھِو اے پٮ۪ٹھ ایٖس تانۍ گژھنہٕ خٲطرٕ چھِ اَسہِ گۄڈنٮ۪تھ گژھُن اے پٮ۪ٹھ بی یَس تانۍ، بی پٮ۪ٹھ چھِ گژھُن پَتہٕ سی یَس تانۍ، سی پَتہٕ چھِ گژھُن ڈی یَس تانۍ، ڈی پَتہٕ چھِ گژھُن ایٖس تانۍ. سَمجھ آوا؟ اگر مےٚ، بہٕ سَمجھاو تُہۍ یِتھ کٔنۍ، اگر مےٚ گژھُن آسہِ سرینگر، مےٚ چھِ بَناوُن کَنٮ۪کشَن، مےٚ بَنوو گَرِ پرٛوگرام، مےٚ چھِ گژھُن سرینگر، ٹھیٖک چھا؟ سرینگر گژھنہٕ خٲطرٕ چھِ مےٚ گۄڈنٮ۪تھ سوپَر گژھُن، ٹھیٖک چھا؟ سوپَر گژھُن، سوپرٕ پٮ۪ٹھ گژھٕ بہٕ پَٹَن، ٹھیٖک چھا؟ پَٹنہٕ پٮ۪ٹھ واتہٕ بہٕ سرینگر. سَمجھ آو؟ یِم چھِ کیٚنٛہہ مین جَنٛکشَنٕز یِمَن ہُنٛد مےٚ ذِکِر کوٚر. یِتھَے کٔنۍ چھِ اے پٮ۪ٹھ ایٖس تانۍ واتنہٕ خٲطرٕ چھُ مےٚ گۄڈنٮ۪تھ اے پٮ۪ٹھ بی یَس تانۍ گژھُن، بی پٮ۪ٹھ سی یَس تانۍ گژھُن، سی پٮ۪ٹھ ڈی یَس تانۍ گژھُن، ڈی پٮ۪ٹھ ایٖس تانۍ گژھُن، ٹھیٖک چھا؟ تہٕ اَتھ منٛز تۄہہِ اوٚتانۍ واتنہٕ خٲطرٕ، ایٖس تانۍ واتنہٕ خٲطرٕ یِم تۄہہِ اِن اِکویلٹیٖز اِن نہٕ اَتھ منٛز باغ، تِم چھِ تۄہہِ ییٚتہِ مٮ۪نشَن کَرٕنۍ. وٕچھتو اے پٮ۪ٹھ بی یَس تانۍ گرٛیٹَر دین، بی پٮ۪ٹھ سی یَس تانۍ اِکوَل ٹُو، سی پٮ۪ٹھ ڈی یَس تانۍ اِکوَل ٹُو، ڈی پٮ۪ٹھ ایٖس تانۍ گرٛیٹَر دین، ٹھیٖک چھا؟ سَمجھ آوا؟ وٕچھتو یہِ چھِ گرٛیٹَر اِکوَل، گرٛیٹَر اِکوَل، یہِ گوٚو یِتھ کٔنۍ، یہِ گوٚو گرٛیٹَر دین اِکوَل، یہِ گوٚو کُنُے. یِم گٔے نہ یِمَے زٕ ساینہٕ، ٹھیٖک چھا؟ اچھا مےٚ ؤنۍتو تُہۍ اَکھ کَتھ، گرٛیٹَر دین تہٕ اِکوَل ٹُو ووٚن مےٚ اَمہِ برٛونٛہہ، گرٛیٹَر دین اِکوَل ٹُو، یِمو دۄیو منٛز کُس چھُ زیُٹھ؟ یِمو دۄیو منٛز چھِ زیُٹھ یہِ، ٹھیٖک چھا؟ اگر تۄہہِ یاد تھٲیِو نہ گرٛیٹَر دین اِکوَل ٹُو کُس زیُٹھ، تیٚلہِ کُس یی نِنۍ أکہِ یہِ چھا یِہوٚے یہِ نِنۍ؟ اگر تۄہہِ یِمو اِن اِکویلٹیٖزو منٛز زیُٹھ چُنُن یا أکہِ یہِ، پَتہٕ اوس یِہوٚے ییٚتہِ تہِ، اگر یِہوٚے اوس ییٚتہِ تہِ یاد تھٲیِو، تیٚلہِ کیٛاہ سا چھُ یہِ ٹرٛوٗ سٹیٹمٮ۪نٛٹ؟ کیٛاہ چھُ یہِ ٹرٛوٗ سٹیٹمٮ۪نٛٹ؟ اگر نہٕ یہِ ییٚتہِ تہِ اوسوٗ کِہیٖنۍ، ٹھیٖک چھا، تیٚلہِ چھُ یہِ فالٕس سٹیٹمٮ۪نٛٹ، یہِ چھُ ٹرٛک. سَمجھ آوا؟ اَسہِ کوٚر نہ پٔتمہِ لَٹہِ یہِ اوس نہ ٹرٛوٗ، ٹھیٖک چھا، ٹرٛکہِ سۭتۍ تہِ درٛایہِ یِہوٚے ٹرٛوٗ. سَمجھ آوا؟ پٔکۍتو برٛونٛہہ کُن، تھٲیِو سا یارٕ ؤنِو نظر، یہِ چھُ ٹرٛک. دوٚیِم چیٖز یا ٹٮ۪کنیٖک وٕچھو أسۍ، گۄڈنیُک درٛاو اَسہِ فالَس، گۄڈنیُک درٛاو اَسہِ فالَس، تھٲیتو تُہۍ نظر. سوری، وۄنۍ چھِ اَسہِ ڈی پٮ۪ٹھ اے یَس تانۍ کَنٮ۪کشَن بَناوُن، ڈی پٮ۪ٹھ، مگر وٕچھتو یہِ چھا ڈی پٮ۪ٹھ اے یَس تانۍ کَنٮ۪کشَن، یاد اَتھ تھٲیزیو، ڈی پٮ۪ٹھ اے یَس تانۍ چھِ کَنٮ۪کشَن، مگر دوستو یہِ کَنٮ۪کشَن چھِ رِوٲرسَس منٛز. کیٛاہ چھِ؟ رِوٲرسَس منٛز، خاص خیال تھٲیزیو، یہِ کَنٮ۪کشَن چھِ رِوٲرسَس منٛز. رِوٲرسَس منٛز ووٚن مےٚ تۄہہِ اِن اِکویلٹی چھِ چینٛج گژھان، یعنی گرٛیٹَر دین بَنہِ لیس دین، اِکوَل ٹُو روزِ اِکوَل ٹُو، لیس آر اِکوَل ٹُو یُس چھُ سُہ بَنہِ گرٛیٹَر آر اِکوَل ٹُو، یُس گرٛیٹَر آر اِکوَل ٹُو چھُ سُہ بَنہِ لیس آر اِکوَل ٹُو. تھٲیتو نظر، وٕچھو اوٚتانۍ کۭژاہ چھِ یِوان، ڈی مےٚ چھِ ڈی پٮ۪ٹھ کوٚت گژھُن، ڈی پٮ۪ٹھ اے یَس تانۍ چھِ مےٚ جَنٛکشَن بَناوُن، ڈی پٮ۪ٹھ اے یَس تانۍ چھِ مےٚ جَنٛکشَن بَناوُن، تھٲیِو سُہ نظر، ڈی پٮ۪ٹھ اے یَس تانۍ چھِ مےٚ جَنٛکشَن بَناوُن، ڈی پٮ۪ٹھ اے یَس تانۍ واتنہٕ خٲطرٕ چھُ مےٚ گۄڈٕ یُن ڈی پٮ۪ٹھ سی یَس تانۍ، سی پٮ۪ٹھ بی یَس تانۍ، بی پٮ۪ٹھ اے یَس تانۍ، تیٚلے ہٮ۪کہٕ بہٕ وٲتِتھ کَتھ آسہِ بی یَس نِش، ڈٮ۪رٮ۪کٹ ہٮ۪کہٕ نہٕ بہٕ وٲتِتھ کیٚنٛہہ. یِتھ پٲٹھۍ بہٕ ڈی پٮ۪ٹھ سی یَس تانۍ چھُس واتان، اَتہِ چھِ اِکوَل ساین. سَمجھ آوا؟ سی پٮ۪ٹھ چھُس بی یَس تانۍ واتان، اَتہِ چھِ اِکوَل یہِ ساین. سی پٮ۪ٹھ چھُس بہٕ، وٕچھِو بی پٮ۪ٹھ چھُ مےٚ اے یَس تانۍ واتُن، یاد تھٲیزیو اے چھا گرٛیٹَر دین بی، چھِنا مےٚ چھا بی پٮ۪ٹھ سی یَس تانۍ. وٕچھنا کانٛہہ لیکھِو ہٮ۪س کٔرۍزیو، وٕچھنا کانٛہہ لیکھِو أکہِ یہِ یِتھ کٔنۍ ہٮ۪س کٔرۍزیو، اگر کٲنٛسہِ یہِ لیٚچھ تہٕ مۄکلیو یہِ گوٚو کۄسچَن غلط، ٹھیٖک چھا؟ وٕچھتو بی پٮ۪ٹھ چھُ گژھُن کوٚت اے یَس کانٛہہ، یہِ چھا اَسہِ رِوٲرسَس یِوان، یہِ کیٛاہ چھِ گرٛیٹَر دین، یہِ کیٛاہ بَنہِ، یہِ چھا رِوٲرسَس منٛز یِوان، یہِ کیٛاہ بَنہِ، یہِ بَنہِ یارو لیس دین، یہِ بَنہِ لیس دین. سَمجھ آو؟ ٹھیٖک چھا، ؤنۍتو مےٚ یہِ گوٚو اِکوَل، اِکوَل لیس دین، یہِ گوٚو کُنُے اِکہِ یہِ اِکوَل تہٕ لیس دین، یہِ گوٚو نہ یِہوٚے، ٹھیٖک چھا، یہِ چھُ آمُت وۄنۍ دۄیہِ لَٹہِ، پَتہٕ چھَنہٕ فرق کیٚنٛہہ. ؤنۍتو مےٚ اِکوَل تہٕ لیس دین، اِکوَل تہٕ لیس دین، یِمو منٛز کُس چھُ زیُٹھ؟ یِمو منٛز چھُ یہِ أکیٛاہ یہِ زیُٹھ. اَمیُک مطلب
زورت اینا یتنن زورت گو اکی یو تیکه گو زورت یت اینا و زورت اینا تیکه امی گو مطلب گو اگر دیس آیسی نا اگر دیس آیسی نا اکی یو دیس گس آسن اکی یو ساین یہ بنے ٹرو سٹیٹمنٹ مگر ڈیس کیا ہے ڈیس گریٹر دین یہ نا کھین گریٹر دین امی مطلب گو یہ پانس سمجھا یہ ٹیکنیک ٹھیک ٹیکنیک یہ کہ پھر تو تہ وچن کنکلوجن کن کنکلوجن آس ڈی ٹو اے یا اے ٹو ای تہ گھر بنا ڈی ٹو اے گھر بنا کنیکشن کنیکشنز منز یم تہ این اکویلٹیز این تم گھن بریکٹس منز لکھ تمو این اکویلٹیو من ون مے زوٹ ہیو چن سو زوٹ یس اگر سو زوٹ اوس نا اکی یت من تیل چھو سٹیٹمنٹ یہ ٹرو سٹیٹمنٹ اگر سو زوٹ اوس نا تتی کی یہ زوٹ چھس بہ ہشنا زوٹ چھس بہ سمجھان موجب تہ ونا ٹھیک اگر نا یہ زوٹ اتی اوسو کی تیل زنجو تیل چھ یہ فالس سٹیٹمنٹ سمجھ شاہ ما یہ ٹرک ٹھیک تھو نظر بی از لیس دین سی از لیسر ایکول ٹو ڈی از گریٹر آر ایکول ٹو پی از گریٹر آر ایکول ٹو کیو از گریٹر دین ایس یاد تھو دوست کنکلوجن فسٹ اخ چیز گو مشت ون تہ سہ گو سہ گو یہ ٹرو سٹیٹمنٹ کس درا یت ٹرو سٹیٹمنٹ کس وچ دم کنکلوجن سیکنڈ تو پھر تھی وہ امی آنسر لکھو امی آپشن لکھو سہ کیا لکھو آنلی کنکلوجن سیکنڈ فالوز ٹھیک یت دیو تھی ژھپ دم کر ٹھیک کت ایگزامس مز ٹھیک گیا مے مشت یہ کوشچن دوستو بی از لیس دین سی از لیس آر ایکول ٹو ڈی از گریٹر آر ایکول ٹو پی از گریٹر آر ایکول ٹو کیو از گریٹر دین ایس یہ سٹیٹمنٹ کیا سٹیٹ لکھ بہ ایس ٹی سٹیٹمنٹ بوٚڑ لیکھنہ بہٕ کہ ایس ٹی گوٚو سٹیٹمنٹ تہٕ کنکلوجن چھُس اتھ گۄڈنیُک کنکلوجن چھُ اتھ بی از لیس دین ڈی ٹھیک چھا سیکنڈ کنکلوجن چھُ ڈی از گریٹر دین ایس بیاکھ اکھ چیز ونہٕ بہٕ کانٛہہ کِتاب کٔڑِو نہٕ تُہۍ وُنیُک تانۍ نہ کٔڑِو تُہۍ وُنہِ فِلحال ییٖتِس کالَس نہٕ اَسہِ این اِکویلٹی یِہُنٛد ٹاپِک کَمپٕلیٖٹ گژھِ کانٛہہ کِتاب کٔڑِو نہٕ تُہۍ تیٖتِس کالَس کِتابہٕ کٔرۍزیو نہٕ تُہۍ ٹچ تیٖتِس کالَس کینٛہہ کیٛازِ یَتھ چھِ وٕنۍ لیکچَر زٕ پانٛژھ بیٚیہِ پَرٕنۍ تَتھ منٛز چھِ کینٛہہ تھوڑا بہت بیٚیہِ کینٛہہ چیٖز ہیٚچھِنۍ تۄہہِ ٹھیٖک چھا اگر تُہۍ تِم چیٖز منٛز آیہِ نہٕ کوسچنٕز تۄہہِ گژھِ تھوڑا کَنفیوٗز تُہۍ ؤنِو ہے مےٚ چھِنہٕ تَگٲنی تُگٲنی مےٚ دَراصل چھِنہٕ مےٚ تَگان دَراصل آو نہٕ مےٚ سَمٕجھ کینٛہہ بہٕ چھُس تۄہہِ وَنان کہِ تُہۍ کٔرِو حالَس ژٮ۪ڈ صبرَس ہیٚیِو کٲم ییٖتِس کالَس نہٕ بہٕ اِن ایکویلٹی ہُنٛد گوٚو کَمپٕلیٖٹ ٹاپِک ختم کَرٕ کینٛہہ تیٖتِس کالَس کھوٗلۍزیو نہٕ تُہۍ کِتاب کینٛہہ بَس تُہۍ تھٲیِو بہٕ دِمہٕ تۄہہِ اٮ۪کزام بہٕ آسو اٮ۪کزَرسایز تہِ دِوان ٹھیٖک چھُ تھٲیِو سُہ تُہۍ نَس یہِ چھُ اِن ایکویلٹی ہُنٛد سٹیٹمنٹ تہٕ یِم چھِ زٕ کَنکلوٗجَن ٹھیٖک چھا کَنکلوٗجَن یِمَن دۄن کَنکلوٗجَن پٮ۪ٹھ چھِ کٲم کَرٕنۍ تمہِ پَتہٕ چھُو تۄہہِ پَتہ اے بی سی ڈی ای کیٛاہ چھِ وَنان اَسہِ ٹھیٖک چھا تھٲیِو سُہ تۄہہِ نَظر وَنان بی ہَسا چھِ لیس دین ڈی بی چھِ لیس دین سی سی چھِ لیس آر ایکول ٹُو ڈی ڈی یہِ چھِ گریٹر آر ایکول ٹُو پی پی چھِ گریٹر آر ایکول ٹُو کیو کیو اِز چھِ گریٹر دین ایس سَمجھ آوا تۄہہِ چھُ گۄڈنیُک کَنکلوٗجَن بی اِز لیس دین ڈی سَمجھ آوا تھٲیِتو نظر أسۍ وٕچھو یہِ چھا پوٚز کِنہٕ یہِ چھُ اَپُز تھٲیِو دوستو یہِ نظر اَسہِ چھِ بی ٹُو ڈی بیٚیِس تہٕ ڈی یَس چھِ کَنیکشَن ٹھیٖک چھا گوٚو اَسہِ چھُ بیٚیِس تہٕ ڈی یَس کَنیکشَن بَناوُن بی پٮ۪ٹھ چھِ اَسہِ ڈی یَس تانۍ گژھُن ؤنۍتو بی کَتھ جایہِ چھِ ڈی کَتھ جایہِ چھِ یہِ چھِ بی یہِ چھِ ڈی تھٲیِتو نظر بَنٲیتو اَتھ کَنیکشَن بَنیوا کَنیکشَن وٕچھتو بی پٮ۪ٹھ ڈی یَس تانۍ گژھنہٕ خٲطرٕ چھِ مےٚ گۄڈٕ بی پٮ۪ٹھ سی یَس تانۍ گژھُن سی پٮ۪ٹھ ڈی یَس تانۍ گژھُن
ٹھیٖک چھا، بی پٮ۪ٹھ سی یَس تانۍ چھُس بہٕ گژھان، اَتہِ چھِ یِوان مےٚ أکہِ یہِ اِنِکویلٹی، سی پٮ۪ٹھ ڈی یَس تانۍ چھُس بہٕ یِوان، اَتہِ چھِ مےٚ أکہِ یہِ اِنِکویلٹی یِوان، ٹھیٖک چھا، ٹھیٖک چھا دوستو؟ وۄنۍ کیٛاہ سا چھِ، مےٚ ؤنۍ تو تُہۍ اَکھ کَتھ، یِمو دۄیو منٛز کُس چھُس بہٕ زیُٹھ؟ یِمو دۄیو منٛز چھِ زیُٹھ أکہِ یہِ، ٹھیٖک چھا، ٹھیٖک چھا؟ اَگر تۄہہِ أکہِ یہِ اِنِکویلٹی ییٚتِچ ٲس، اِنِکویلٹی ییٚتِچ ٲس، تیٚلہِ زٲنۍزیو تُہۍ یہِ سِٹیٹمنٹ، یہِ کَنکلوٗجن چھُ پوٚز، چوٗنٛکہِ أسۍ یِژھ پھِرِ اوٚبزٔرٕو چھِ کران، أسۍ یِژھ پھِرِ اوٚبزٔرٕو کران چھِ، ییٚتہِ تہِ چھِ اَسہِ یِہوے مِلان، ٹھیٖک چھا، تیٚلہِ حظ گوٚو یہِ سِٹیٹمنٹ پوٚز، یہِ حظ گوٚو ٹروٗ، کیاہ گوٚو ٹروٗ سِٹیٹمنٹ، مۄکلیو حظ اکھ، پٔکۍ تو دوٚیِم کَنکلوٗجن، دوٚیِم کَنکلوٗجن، ڈی پٮ۪ٹھ چھِ بَناوُن ایسَس تانۍ کَنیکشن، ٹھیٖک چھا، گوٚو اَسہِ چھِ ڈی پٮ۪ٹھ ایسَس تانۍ گژھُن، ٹھیٖک چھا، اَتہِ چھِ اَسہِ وٕچھُن ڈی پٮ۪ٹھ ایسَس تانۍ گژھنہٕ خٲطرٕ کِمَن جَنکشَنَن ہُنٛد چھُ اَسہِ سہارٕ پٮ۪وان نیُن، یعنی ڈی پٮ۪ٹھ ایسَس تانۍ گژھنہٕ خٲطرٕ کٕمَن کٕمَن جایَن چھِ اَسہِ گژھُن، تھٲیتو نظر، یہِ گوٚو ڈی، یہِ گوٚو ایس، ٹھیٖک چھا، یہِ گوٚو ڈی، یہِ گوٚو ایس، ڈی پٮ۪ٹھ ایس خٲطرٕ چھُ اَسہِ گژھُن ڈی پٮ۪ٹھ پی یَس تانۍ، پی پٮ۪ٹھ کیوٗوَس تانۍ، کیوٗ پٮ۪ٹھ ایسَس تانۍ گژھُن، ٹھیٖک چھا، تھٲیتو تُہۍ یہِ نظر، یِژھ پھِرِ ڈی پٮ۪ٹھ پی یَس تانۍ چھُس بہٕ گژھان، اَتہِ چھِ یِوان گریٹر آر ایٖکوَل ٹُو، ٹھیٖک چھا، یِژھ پھِرِ پی پٮ۪ٹھ کیوٗوَس تانۍ چھُس بہٕ گژھان اَتہِ، اَتہِ چھِ گریٹر آر ایٖکوَل ٹُو یِوان، تہٕ پَتہٕ چھُس بہٕ کیوٗ پٮ۪ٹھ ایسَس تانۍ گژھان، اَتہِ چھِ یِوان گریٹر گریٹر دین، ٹھیٖک چھا، یہِ گوٚو نہ کُنُے گریٹر آر ایٖکوَل ٹُو، یہِ گوٚو نہ اَکُے، یہِ چھُ آمُت ڈَبلَس منٛز، ٹھیٖک چھا، معنی چھِ یِمَن کُنُے کِنہٕ کینٛہہ، ٹھیٖک چھا، مےٚ ؤنۍ تو تُہۍ گریٹر آر ایٖکوَل ٹُو، ٹھیٖک چھا، یِمو منٛز کُس زیُٹھ، یِمو منٛز چھُنہ أکِس زیُٹھ أکیٛاہ یہِ، ٹھیٖک چھا، یِمو دۄیو منٛز چھُنہ اَسہِ پوٚرمُت یہِ کہِ اَسہِ پوٚر نہ، اَسہِ پوٚر نہ أکیٛاہ یَتھ منٛز، اَسہِ پوٚر أکیٛاہ یَتھ منٛز، گریٹر گریٹر آر ایٖکوَل ٹُو ایٖکوَل ٹُو لیس لیس آر ایٖکوَل ٹُو لیس آر، گریٹر آر ایٖکوَل ٹُو تہٕ بیٚیہِ گریٹر دین، یِمو منٛز کُس چھُ زیُٹھ، یِمو منٛز چھُ زیُٹھ اَسہِ کُس، یِمو منٛز چھُ زیُٹھ أکیٛاہ یہِ، اَمیُک مطلب گوٚو، اَمیُک مطلب گوٚو، اگر ہسا ڈی پٮ۪ٹھ ایسَس تانۍ، ڈی پٮ۪ٹھ ایسَس تانۍ اگر یِمَن درمیان أکیٛاہ یہِ ساین ٲس، اگر یِمَن درمیان یہِ ساین ٲس، تیٚلہِ چھِ یہِ ٹروٗ سٹیٹمنٹ، کیٛاہ چھِ یہِ ٹروٗ سٹیٹمنٹ، یہِ چھِ پھیرِ أسۍ اوٚبزٔرٕو کران چھِ دوٚیِم کَنکلوٗجن، ڈی پٮ۪ٹھ ایسَس تانۍ، ڈی تہٕ ایسَس درمیان کُس ہِش اِنِکویلٹی چھِ، سُہ چھِ یِہوے گریٹر دین، اَمیُک مطلب گوٚو یہِ چھِ ٹروٗ سٹیٹمنٹ، کیٛاہ چھِ ٹروٗ سٹیٹمنٹ، گویا کہِ یہِ سٹیٹمنٹ اِنِکویلٹی ہُنٛد مَدِ نظر تھٲیِتھ چھِ اَسہِ یِم زٕ کَنکلوٗجن پوٚز نیران، کیٛاہ چھِ نیران پوٚز، ٹھیٖک چھا، اَمیُک مطلب کیٛاہ گوٚو، اَمیُک مطلب گوٚو بوتھ کَنکلوٗجَنٕز آر ٹروٗ، یا بوتھ کَنکلوٗجَنٕز فالو، تیٚلہِ کُس اوپشَن آسہِ سون، تیٚلہِ کُس اوپشَن آسہِ سون، تیٚلہِ کُس، دوستو سون اوپشَن آسہِ تیٚلہِ پارٹ ای، یَتھ کٔرِو تُہۍ تِژھ پھِرِ ٹِک، سَمجھ آوا، یہِ گٔے اَکھ اٮ۪کزامپٕل، پَکان گٔژھِو بیٛاکھ اٮ۪کزامپٕل، پٔکۍتو، یہِ گٔے دوٚیِم اٮ۪کزامپٕل، دوٚیِم اٮ۪کزامپٕل وَنہٕ بہٕ، او اِز گریٹر آر ایس اِز گریٹر آر پی اِز ایٖکوَل ٹُو ٹی اِز لیس آر ایٖکوَل ٹُو واے اِز لیس آر ایٖکوَل ٹُو ڈبلیو، یہِ چھُ یارو سٹیٹمنٹ، یہِ چھِ سٹیٹمنٹ، ایس ٹی لیکھ بہٕ اَتھ، یہِ چھِ سٹیٹمنٹ، ٹھیٖک چھا، یہِ چھِ سٹیٹمنٹ، سٹیٹمنٹس منٛز چھُ گۄڈنیُک کَنکلوٗجن، گۄڈنیُک کَنکلوٗجن، گۄڈنیُک کَنکلوٗجن چھُ او اِز گریٹر آر ایٖکوَل ٹُو ٹی، دوٚیِم کَنکلوٗجن چھُ پی اِز لیس آر ایٖکوَل ٹُو ڈبلیو، ٹھیٖک چھا دوستو، وٕچھتو او اِز گریٹر آر ایٖکوَل ٹُو ٹی یہِ چھا پوٚز، یا پی اِز لیس آر ایٖکوَل ٹُو ڈبلیو یہِ چھا پوٚز، ٹھیٖک چھا، یِمو منٛز یُس پوٚز آسہِ تَمے مُطابِق لیکھِو تُہۍ کوسچنس آنسر، ٹھیٖک چھا، تھٲیتو تُہۍ نظر، یُس اَسہِ او اِز گریٹر آر ایٖکوَل ٹُو ٹی، اَمیُک مطلب گوٚو اَسہِ چھِ کَرٕنۍ کٲم، او پٮ۪ٹھ ٹی یَس تانۍ چھِ اَسہِ وٕچھُن کیٛاہ کَنٮ۪کشَن چھُ، او پٮ۪ٹھ ٹی یَس تانۍ چھِ اَسہِ گژھُن، تھٲیتو تُہۍ نظر، یہِ چھا او،
تھٲیِو سُہ نظر. اوٚہ ٹُو ٹی چھِ اَسہِ کَنٮ۪کشَن بَناوُن. اوٚہ ٹُو ٹی یہِ حظ گوٚو اوٚہ, یہِ حظ گوٚو ٹی. اوٚہ ٹُو ٹی چھِ اَسہِ کَنٮ۪کشَن بَناوُن. اَسہِ چھُ وٕچھُن اوٚہ پٮ۪ٹھ ٹیٖس تانۍ گژھنَس تانۍ کۭژاہ اِن اِکویلٹیٖز چھُ اَسہِ یِوان. وٕچھو اوٚتانۍ کۭژاہ چھِ یِوان, اوٚتانۍ چھِ یِوان أکِس, تِم چھِ ییٚتہِ لیٚکھِ اوٚہ ٹُو ٹی. اوٚہ ٹُو ٹی, اوٚہ ٹُو ٹیٖس تانۍ گژھنہٕ خٲطرٕ چھُ گۄڈٕ اَسہِ گژھُن اوٚہ پٮ۪ٹھ ایسَس تانۍ, ایس پٮ۪ٹھ ٹیٖس تانۍ, پی پَتہٕ ہٮ۪کو أسۍ ٹیٖس تانۍ وٲتِتھ. ٹھیٖک چھا؟ گوٚو اوٚہ ٹُو ٹیٖس تانۍ واتنہٕ خٲطرٕ چھُ اَسہِ گۄڈٕنٮ۪تھ مٔنزِل کَرُن تانۍ اوٚہ پٮ۪ٹھ ایسَس تانۍ, ایس پٮ۪ٹھ ٹیٖس تانۍ, پی پٮ۪ٹھ ٹیٖس تانۍ. سَمجھاوا؟ وٕچھتو یِتھ پٲٹھۍ أسۍ اوٚہ پٮ۪ٹھ ایسَس تانۍ چھِ گژھان تَتہِ چھِ یِوان گریٹر آر ایٖکول ٹُو. سَمجھاوا؟ یِتھ پٲٹھۍ أسۍ ایس پٮ۪ٹھ پیٖس تانۍ چھِ گژھان اَتہِ تہِ چھِ یِوان گریٹر آر ایٖکول ٹُو. پَتہٕ چھِ أسۍ پی پٮ۪ٹھ ٹیٖس تانۍ, اَتہِ چھِ یِوان ایٖکول ٹُو. ٹھیٖک چھا؟ یِم گٔے یِمَے زٕ, یِم چھِنہٕ ڈَبٕل آوُن, ڈَبٕل گوٚو اَکُے لیٚکھُن. تُہۍ ؤنۍتو مےٚ أکیٛاہ یِمو دۄیو منٛز, یِمو دۄیو چیٖزو منٛز کُس ہُہ چھُ زیُٹھ یِمو دۄیو چیٖزو منٛز؟ گریٹر آر ایٖکول ٹُو چھا زیُٹھ کِنہٕ ایٖکول ٹُو چھُ زیُٹھ؟ اَتہِ چھِ گریٹر آر ایٖکول ٹُو زیُٹھ, چھِنہ گریٹر؟ تیٚلہِ یی نہ یِہوٚے نِنہٕ. گوٚو تھٲیِو نظر, اگر تۄہہِ اوٚہ پٮ۪ٹھ ٹیٖس تانۍ أکیٛاہ یہِ ساین او, یہِ ساین گریٹر آر ایٖکول ٹُو, تیٚلہِ چھُ یُس یہِ کَنکلوٗجَن پوٚز. یہِ تھٲیزیو یاد, یہِ چھُ ٹٮ۪کنیٖک, یہِ چھُ ٹرٛک, یہِ چھُ تیٚلہِ پوٚز. اگر اَمہِ وَرٲے کانٛہہ اِن اِکویلٹی او, تیٚلہِ چھُ یہِ اَپُز. یہِ تھٲیزیو خاص خیال. یہِ چھِ پھیٚرِ أسۍ اوٚبزٔرٕو کَران چھِ اوٚہ پٮ۪ٹھ ٹیٖس تانۍ, اوٚہ پٮ۪ٹھ ٹیٖس تانۍ یِژھ پھیٚرِ أسۍ اوٚبزٔرٕو کَران چھِ, اَسہِ چھِ یِہوٚے اِن اِکویلٹی مِلان, چھُنہ یِہوٚے اِن اِکویلٹی مِلان. تیٚلہِ کیٛاہ کَرو أسۍ؟ دِیَر فور کَنکلوٗجَن فٔسٹ چھِ ٹرٛوٗ. ٹرٛوٗ وۄنۍ ہٮ۪کو نہٕ أسۍ جوابَس کُن ؤسِتھ کیٚنٛہہ. پٔکۍتو دوٚیِم کَنکلوٗجَن. دوٚیِم کَنکلوٗجَن چھُ اَسہِ پی اِز لٮ۪س آر ایٖکوَل ٹُو ڈَبلیو. پی پٮ۪ٹھ ڈَبلیوَس تانۍ چھُ بَناوُن اَسہِ کَنٮ۪کشَن. کیٛاہ پی پٮ۪ٹھ ڈَبلیوَس تانۍ؟ وٕنۍ سا پی تہٕ ڈَبلیو کَتہِ چھِ؟ پی تہٕ ڈَبلیو گوٚو أکیٛاہ ییٚتہِ أکیٛاہ ییٚتہِ سوری پی پٮ۪ٹھ ڈَبلیوَس تانۍ کَنٮ۪کشَن بَناونہٕ خٲطرٕ اَسہِ یِم جَنٛکشَن بٕتھِ چھِ یِوان, سُہ چھِ یِوان ٹی, بیٚیہِ چھِ یِوان کُس ڈَبلیو, سوری واے. ٹھیٖک چھا؟ وٕچھتو پی پٮ۪ٹھ ٹیٖس تانۍ, سوری پی پٮ۪ٹھ ڈَبلیوَس تانۍ واتنہٕ خٲطرٕ چھِ اَسہِ گۄڈنٮ۪تھ پی پٮ۪ٹھ ٹیٖس تانۍ گژھُن, ٹی پٮ۪ٹھ وایَس تانۍ گژھُن, واے پٮ۪ٹھ ڈَبلیوَس تانۍ گژھُن, تیٚلہِ ہٮ۪کو أسۍ وٲتِتھ ڈَبلیوَس نِش. تھٲیتو نظر, یِژھ پھیٚرِ أسۍ پی تہٕ ٹی چھِ گژھان, اَتہِ چھِ یِوان اَسہِ اِکوَل ساین. ٹھیٖک چھا؟ یِژھ پھیٚرِ أسۍ ٹی تہٕ ڈَبلیوَس وایَس تانۍ چھِ أسۍ گژھان, تَتہِ چھِ یِوان گرٛیٹَر لٮ۪س آر ایٖکوَل ٹُو. ٹھیٖک چھا؟ یِژھ پھیٚرِ أسۍ واے پٮ۪ٹھ ڈَبلیوَس تانۍ چھِ گژھان, تَتہِ چھِ یِوان لٮ۪س آر اِکوَل ٹُو. مےٚ ؤنۍتو تُہۍ لٮ۪س آر اِکوَل ٹُو گوٚو کُنُے, زٕ ٲسِن, ترٛےٚ ٲسۍ تَن, ژور ٲسۍ تَن, اَکٕے, سُہ گٔے اَکٕے. اگر تۄہہِ ہِوی آسان زٕ ژور پانٛژھ آوان, سُہ گوٚو اَکُے. اَتہِ آیہِ اَسہِ ییٚکیٛاہ یِم زٕ. ٹھیٖک چھا؟ یِم زٕ. تہٕ یِمو دۄیو منٛز ؤنۍتو مےٚ زیُٹھ کُس چھُ, زیُٹھ کیٛاہ سا چھِ ییٚکیٛاہ یہِ چھا زیُٹھ؟ گوٚو اگر تۄہہِ پی پٮ۪ٹھ ڈَبلیوَس تانۍ کَنکلوٗجَنَس منٛز ییٚکیٛاہ یہِ ساین او نہ ییٚکیٛاہ یہِ ساین, تیٚلہِ چھُ سُہ ٹرٛوٗ. کیٛاہ چھُ ٹرٛوٗ؟ تہٕ یِژھ پھیٚرِ أسۍ اوٚبزٔرٕو کَران چھِ پی ٹُو ڈَبلیو, اَتہِ چھِ یِہوٚے ساین اَسہِ یِوان, اَمیُک مطلب گوٚو یہِ گوٚو تیٚلہِ ٹرٛوٗ سٹیٹمٮ۪نٛٹ, سوری ٹرٛوٗ کَنکلوٗجَن. ٹھیٖک چھا؟ اَسہِ وٕچھ یَتھ اِن اِکویلٹی ہِنٛدِس سٹیٹمٮ۪نٛٹَس منٛز وٕچھ اَسہِ گۄڈنیُک کَنکلوٗجَن تہِ ٹرٛوٗ, دوٚیِم کَنکلوٗجَن تہِ ٹرٛوٗ. تہٕ یِژھ پھیٚرِ أسۍ وۄنۍ آنسَر لیکھو دۄنوَے کَنکلوٗجَن ٹرٛوٗ آسُن, مطلب گوٚو بوتھ کَنکلوٗجَنٕز فالو, آر اِن اَدَر وٲڈٕز بوتھ کَنکلوٗجَنٕز آر ٹرٛوٗ. So we can easily say that correction option E is the correct option. Option E kya chhe asvana is karo direct is direct hako isvana both conclusions follow, tel hako is likhit option E is the correct option.